وَن مےٚ، بٲجان، اَنَن چھِ کیٛازِ ژَلان برونٛٹھٕے؟ ہو، وٕچھ تہٕ، مےٚ نا اوس پانَس وۄنۍ موٗڈٕے گَرٕ یِنَس۔ مےٚ چھُ باسان نا تٔمِس۔ مےٚ لَگیٛاو مَزٕ۔ اَدٕ اوس سُہ یوسفیا خۄشِک کَران کَتھو سۭتۍ۔ البتہ لَجاوٕے مےٚ مَزٕ۔ نو، ہوا ووٚتھ۔ ییٚتہِ ٲسۍ وَنان، أسۍ کھٮ۪مو بالَس پٮ۪ٹھ بَتہٕ۔ یِمَن دَپ، بَتَے وٲلِو یوٗرۍ۔ وۄنۍ چھُ دَپان، مےٚ چھُنہٕ دِلٕے وَنان گَرٕ یُن۔ اَکھ چیٖز اوس، وۄنۍ ٲسۍ أسۍ گژھان تَتہِ۔ سۄ چھِ باد۔ بہٕ گوٚوُس، تٔمِس سۭتۍ، أمِس چھُ تَوَے زیادٕ مَزٕ۔ بہٕ گوٚوُس ترٛیٚیہِ لَٹہِ ہاپتَس لَتہٕ مۄنٛجہِ۔ وۄنۍ گوٚو مَزٕ آیاو۔ مَزٕ آیاو۔ آ، تیُتھ کَتہِ کھیٚیَکھ چیٚیَکھ وۄنۍ ییٚتہِ؟ خبر انم جی یَس وَنیٛاوُم ہُم کامہِ زٕ ہاے مۄکلٲوزِ۔ مےٚ چھِ اَکھ کَتھ وَنَے بہٕ، یہِ نے بکواس کٔرِو، ہڑا مہربٲنی تو کٔرِتھ۔ نا۔ وۄنۍ کٔرۍزیو ژھۄپہٕ نا، یہِ بَتہٕ وَتہٕ گژھِ شرٛپُن۔ سیوٚد۔ یہِ نے لڑٲے کٔرِو، ہڑا، تیٚلہِ نیرٕ بہٕ ییٚتے پٮ۪ٹھ ڈیوٹی، ہاں؟ تو پَکھ وۄنۍ اَژ اَندَر، مہ کر نخرٕ۔ ژٕ وَن پَتہٕ۔ ژوٗنی ہنٛگ تہٕ منٛگَے۔ یہِ نے لڑٲے۔ پَتہٕ کَتھ وَنان پِتراتھ؟ پِتراتھ گوٚو یِہوٚے، یِہوٚے گوٚو پِتراتھ۔ پِتراتھ نہ، پَتہٕ چھا لڑٲے؟ پَتہٕ چھا لڑٲیی یوت؟ پِتراتھے گوٚو۔ کمپلسری۔ لڑٲے چھِ کمپلسری۔ لڑٲے چھَنہٕ، البتہ یہِ حسدٕ حسد کٔرِو تُہۍ۔ ہے، ژٕ چھَکھ زیٖن دِ ژٕ زیٖن۔ البتہ لڑٲے مہٕ کٔرِو، خوٗنہٕ خوٗن مہٕ کٔرِو۔ انم جی ٹھیٖکھٕے، یِہوٚے شاد ٹھیٖکھٕے چھکھے؟ اصل پٲٹھۍ چھکھے؟ دپان ہے نۄش گٔے رٕتۍ، زن اوس ییٚتۍ۔ ہاں، کۄس اوس ییٚتۍ؟ دپان نۄش گٔے رٕتۍ تہٕ زن اوس ییٚتۍ۔ انم جی۔ کیٛاہ حظ؟ یہِ کیٛاہ؟ ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ ییٚتٮ۪ن؟ یِم حظ پَلو، أتھۍ چھُنہٕ حظ یِوان، گاشَس چھُو حظ کٔمی؟ اے، ژٕ وَن تہٕ مےٚ پاسہِ خۄدا کَتھ اَکھ۔ تے انم جی یو، ژٕ کۭژاہ حسدی چھَکھ؟ کیٛاہ حظ یہِ؟ تے یہِ وَن تہٕ مےٚ، یِم پَلو کیٛازِ چھِتھ ییٚتٮ۪ن تھٲمٕتۍ؟ تیٚلہِ کَتہِ تھاو، نیٚبرٕ کَنہِ تھاوے؟ ہتے نہ، یِمَن کٔرۍ زِ تَہہ۔ کامن سینسُک چھُ کانٛہہ چیٖز، ژےٚ چھُے نہٕ کامن سینسٕے۔ أنٛدرٕ کَنہِ تھاوے نیٚبرٕ کَنہِ پَلو۔ ہتے ژٕ مہ چھکھ رٲمٕژ، ژٕ مہ مۄٹھ بُزٕرۍ پٲٹھۍ آمٕژ۔ مےٚ دوٚپُے یِمن کٔرۍ زِ تَہہ، یِم تھٲے زِ سایڈس۔ نَے چھَلنَے کُس تَہہ دوٚپمَے کرِ؟ پاورٕے اوس نہٕ تہٕ پرٛٮ۪س بغٲر کیٛاہ تَہہ کرٕ ہا؟ نَے ژےٚ کَتہِ کوٚرُتھ پرٛٮ۪س پَلوَن؟ ژٕ وَن تہٕ مےٚ ڈور میٹ کَتہِ نِش شوٗبان؟ تَلہٕ یہِ کَتہِ، تَلہٕ حظ بوجان، ژٕ اگر مےٚ خطا آسہِ، ژٕ وَن تہٕ مےٚ یہِ ڈور میٹ کَتٮ۪ن شوٗبہِ؟ ڈور میٹ چھُ دروازٕ نِش، اگر لُکھ یِن، اگر یِم پَتہٕ یہِ ییٚتٮ۪ن کیٛازِ چھُ تیٚلہِ تہِ تھوٚمُت؟ ییٚلہِ نہٕ اوسُے ییٚتہِ کانٛہہ تہٕ اورٕ کُس آسہِ؟ ژےٚ ووٚنُے نا مےٚ بوجان، یہِ چھے مےٚ کامہِ کٲم تھاوان۔ یَتھ کر فان یَتھ گرس، یَتھ دِ زوٚنٛگ، یَتھ کر کانٛہہ فٲصلہٕ۔ بوٗزتھا؟ ہے، تَلَے مَہ نہ، ژٕ دِ نظر، نہ، ژٕ ژھٕن وۄنۍ سٲرسٕے بلاے۔ وۄنۍ نے اَسہِ کوٚرُے کینٛہہ تہٕ أسۍ کَتھ پٮ۪ٹھ بیٚہمو بِہُن؟ کیٛازِ بیٚہمو نہٕ؟ أسۍ بیٚہمو بِہِتھ، ژٕ وَن تہٕ مےٚ یَتھ کیٛاہ چھُ؟ آ، گۄڈٕ بَنٲیِو گرٕ، گۄڈٕ بَنٲیِو پراپرٹی۔ یہِ شوٗبہِ انم جِیو، یہِ شوٗبہِ نہٕ دروازس تل۔ یِمن پلون کُسٕے زوٚنٛگ لگہِ تلے، ژٕ وٕچھ یِمن پلون کیٛاہ بنہِ۔ تلے یِمن پلون یِمن چھِ ماجہِ ہِنٛدۍ پلو، ہے۔ ژےٚ کیٛاہ کوٚرُتھ یِمن؟ شب لالے، اَتہِ چھِ گَبہِ کیٛاہ کھیٚمٕژ، یہِ کَتہِ مانہِ؟ تۄہہِ مٲے وَن مےٚ یہِ بار بار، بار بار، یہِ نَے چھُے شوٗبان، یہِ نَے گژھی نہٕ جان۔ ژٕ ژھٕن وۄنۍ سٲرسٕے بَلاے۔ اَسہِ کٕمٕے پوش پِلناین ییٚتہِ مُلٲزِم چھُم خانٛدار۔ أمِس یی نا مُلٲزِم دۄہ یور پٔژھۍ۔ تِم چھے شوٗب چٲنۍ وۄنۍ۔ عقلٕے ٲس، تَمیُک مطلب کیٛاہ؟ او، کٔمِس چھَنہٕ عقل؟ أمِس چھَنہٕ عقلٕے۔ أمِس آسہٕ نہٕ تَمہِ ساتہٕ عقل، ییٚمہِ ساتہٕ پونٛسہٕ لٲگۍ نی۔ تُہۍ چھِو تھاوان، تُہۍ چھِو چھکراوان پونٛسہٕ۔ تۄہہِ أمِس خوٗن نیوٗوٕ کٔڑِتھ، کیٛاہ چھُکھ بوزان وۄنۍ؟ أسۍ ہسا مٔہۍ خوٗن کَڑہوس، مٔہۍ چھے مٔہۍ۔ تُہۍ کیٛازِ أمِس یہِ رۄپیہِ زینان، سۄ چھِو دِوان تۄہہِ۔ سۄ چھِو دِوان تۄہہِ۔ أسۍ چھا نفتس کھٮ۪وان؟ اَسہِ کھیٚیو ہوٚتہِ ناٹہٕ کباب۔ اَدٕ کیٛاہ چھِو کران؟ بوزان چھِ کٕہٕنۍ۔ ہوٹلن نا کھٔتۍ۔ بوزان، ژےٚ ووٚنُے نا مےٚ نیٚبرٕ یہِ، اَتہِ گژھِ لڑٲے۔ تۄہہِ ناو ییٚتہِ۔ نہ، یڑے خلق ہے، چٲنۍ شوٗب ہے۔ یہِ حظ آیم زٕ دۄہ برونٛٹھ، تُہۍ وٕچھِو پلون کُس حال۔ یہِ حظ ٲس مالنہِ، بہٕ کیٛاہ کرٕ ہا ییٖتِس گٹہٕ کارس؟ اَدٕ تیٚلے وَنے مےٚ، ژٕ چھَکھ نٹراج پینسل۔ اگر پلو دہ چھِ، ماجہِ ہٕنٛدِس پھٮ۪رنَس منٛز کر کینٛہہ۔ آ، اگر پلو 10 چھِ، پانٛژھ ژےٚ تہٕ پانٛژھ ژےٚ۔ کِہیٖنۍ چھَلے نہٕ بہٕ، ییٚتہِ چھَلی نہٕ کٲنٛسہِ ہِنٛدۍ پلو کانٛہہ۔ تیٚلہِ گوٚو پراپرٹی تہِ حصہٕ۔ کٔرِو حصہٕ، کٔرِو حصہٕ۔ ییٚلہِ تُہۍ تٔتھۍ منٛز چھِو نا خۄش۔ کامہِ تل اوسُس یی۔ ییٚلہِ تُہۍ تٔتھۍ منٛز چھِو خۄش۔ اَسہِ نہ حظ چھُنہٕ یَتھ تاونَس منٛز بَسُن۔ أسۍ حظ بَناوو مُلازمت وُلازمت، یہِ تھٲیزِ گرِ۔ اَدٕ؟ بَننے مۄقدم، سُہ کَرِ یَتھ فٲصلہٕ۔ او شبلالا، واپس پھِر سا۔ ہوٚت پھِر بہٕ۔ ہوٚتُے پھِر۔ ہتا کَتھ بوز، یہِ کُن کَتھ۔ یہِ کَتھ پٮ۪ٹھ اَنہِ؟ ییٚتہِ کۄس شِکَس چھےٚ أمِس؟ أمِس کۄس شِکَس چھِ ییٚتہِ؟ أمِس چھُنہٕ کانٛہہ طریٖقٕے۔ أمِس چھُنہٕ کانٛہہ ادبٕے۔ أمِس کۄس شِکَس ییٚتہِ؟ یہِ کَتھٕے کَرِ حِصہٕ؟ یہِ کَتھٕے پٮ۪ٹھ اَنہِ مۄقدم؟ ہے، کیٛاہ شِکَس؟ ژےٚ کۄس شِکَس چھے ییٚتہِ؟ کٔمِس؟ کٔمِس؟ ژےٚ کیٛاہ چھُے یہِ؟ یہِ شَڑٕ یَتھ دیُت مےٚ یہِ زوٚنٛگ، یہِ کیٛاہ چھُے؟ یہِ گوٚوُے ژےٚ زِٹھِ باغ۔ مےٚ چھُنہٕ حاجتھٕے۔ أسۍ بَناوو بدل کُنہِ جایہِ مکان۔ اَژ اَندَر۔ اوسُس بٲجان راتھ تام۔ دوٚپمَے اَژ اَندَر، نیر۔ لال ترٛکڑٲے تھا۔ ژٕ کَتھ پٮ۪ٹھ نیرَکھ مۄقدم اَننہِ؟ ہتے آز ترٛکڑٲے تھا لال۔ ژٕ کیٛاہ چھَکھ؟ ژٕ کیٛاہ چھَکھ پانہٕ؟ خۄدایا۔ دٔلیہ کھٮ۪کھے دٔلیہ؟ پھِمہٕ ژوٗرہ ژےٚ مےٚ پھِمہِ ڈَبہٕ ژوٗرِ چھُتھ نیُمُت؟ تۄہہِ سۄے چھُتھ نیُمُت پھِمہِ ڈَبٕے ژوٗرِ۔ ہے، ژےٚ کۭتیٛاہ بُتھۍ چھی؟ ژےٚ نَے 50 رۄپیَن ہٕنٛز اوقات مےٚ نَے چون یہِ بُتھُے اوس آز تام وٕچھمُت۔ اَدٕ کیٛاہ کَرَے؟ ژٕ کَتھ پٮ۪ٹھ اَنَکھ مۄقدم؟ أسۍ کٔرۍتو بارٕنۍ فٲصلہٕ ییٚتٮ۪ن۔ مےٚ ترٛٲوۍتو یہِ مُصیٖبت تَل یَلہٕ۔ ژٕ کَتھ مُصیٖبتَس منٛز چھَس نا؟ یہِ اَمہِ کھۄتہٕ کُس میون مۄقدم گوٚمُت عیٖد سالَس۔ ہاں؟ عیٖد سالَس چھُس بہٕ۔ ژٕ اَژھ حظ اَندَر یَتھ۔ مۄقدم چھُے؟ مےٚ چھُ دوٚپمَے پَنُن جُنید صٲب، تُلہ اَندَر اَژھ، تُلہ اَندَر اَژھ، اَژھ اَندَر۔ تُلہ اَژھ اَندَر۔ اَژھ چَپٕنۍ لٲگِتھ۔ ژٕ کیٛاہ مۄقدم اَنہِ ہن، ہے؟ ژٕ کیٛاہ مۄقدم اَنہِ ہن، ہا؟ یَپٲرۍ حظ ہے۔ ہَتے ژٕ کیٛاہ مۄقدم اَنہِ ہن؟ ژٕ کیٛاہ مۄقدم اَنہِ ہن؟ ژٕ مۄقدم اَنہِ ہن؟ بہٕ مارَتھ ییٚتنٕے وٕنۍ۔ بہٕ کَڑَے وٕنۍ زُو ییٚتنٕے۔ ژٕ کٔمۍ سٕے لایق؟ کٔمۍ سٕے لایق؟ یہِ چھِ مےٚ اِنصاف۔ یہِ چھَکھ زِٹھ۔ شبلال بچ۔ تو پاونس۔ ہتا جِناب، بہٕ ہسا زیُٹھ۔ ہتا بہٕ ہسا زیُٹھ بوے۔ ہتا جِناب۔ ہتا جِناب، بہٕ ہسا۔ اصل مورُن۔ تُہۍ چھِو تُہۍ نیٖرِو یَپٲرۍ نٮ۪بر۔ ییٚتہِ گٔژھِو دفعہ۔ ییٚتہِ گٔژھِو۔ تو یَلہٕ ترٛاونہٕ۔ تو یَلہٕ ترٛاونہٕ۔ تو یہِ ہو مری۔ تو یِمو دِنی جیل۔ تو أمِس مو لاے أمِس۔ تو أمِس مو لاے۔ نیرِ۔ نیرِ ییٚتہِ۔ او مٲرِکھ، او۔ شادا نٮ۪بر نیر، شادا۔ شادا بروس نہ۔ کیٛاہ حظ؟ کیٛاہ؟ کیٛاہ؟ مےٚ اوسُس سونٛچان دَنہٕ بہٕ۔ فٲصلہٕ کٔرِوس۔ دوٚپمَے ژٕ کَتھ پٮ۪ٹھ چھُکھ ژَلان؟ کیٛاہ بیٚہکھ میون تُہۍ؟ ژٕ کیٛاہ کَرٮ۪کھ؟ ژٕ کیٛاہ کَرٮ۪کھ مےٚ؟ مےٚ زانہِ کھے۔ بہٕ اوسُس سونٛچان بٲجان دَنہٕ چون۔ مگر اب نہیں۔ بہٕ ٲسٕس دَپان تۄہہِ کۄس شِکَس چھَو؟ مےٚ ہَے دوٚپ ژےٚ چھُے خانٛدار نَرِ موٚزوٗر۔ مےٚ دوٚپ یہِ کیٛاہ کَرِ کٲم وَے؟ میون خانٛدار ہیٚکہِ کینٛہہ تہِ مٔلِتھ۔ بوٗزتھا؟ تۄہہِ گٔژھِو سٲرٕے کٲم کَرٕنۍ۔ جُنیدا۔ ییٚتہِ چھِ أسۍ چھِ مُلٲزمہٕ سُنٛد کھٮ۪وان۔ ژےٚ مےٚ رٔٹھ کھٲڑِتھ جُنید۔ ہتو، ہتو جُنیدا۔ ہتو۔ تو موٚگ چھِ کھٮ۪و گوٗرۍ۔ تُہۍ کٔرِو، بٲجان، بہٕ وَنَے اَکھ کَتھ۔ تۄہہِ ژٕ کوٚتٕے چھَکھ ژَلان؟ بوٗزِو کَتھ میٛٲنۍ۔ ہاں۔ یَتھ کٔرِو تُہۍ حِصہٕ۔ اَوا۔ بہٕ ٲسٕس دَپان، یہِ ترٛاوہو بہٕ تۄہہِ۔ یِمَن نَے کِہیٖنۍ۔ ژےٚ کھیوٚو گوٗرۍ تو۔ یِمَن کیُتھ حِصہٕ؟ تۄہہِ تو۔ ژےٚ کھیوٚو گوٗرۍ؟ یِم چھِنہٕ یور اَنٕنۍ۔ کیٛاہ گوٚوُے ژےٚ؟ ٹوٹل نہٕ کِہیٖنۍ۔ ہتو نہ اَسہِ کیٛاہ؟ یِمَن نہٕ یور ٹچٕے۔ پتہٕ دَپنَے صُبحن لوٚگ ژےٚ، دَپنَے مُلٲزِم اوس تہٕ ژےٚ کھیوٚوُتھ۔ مُلٲزِم اوس، اَدٕ ؤنِن۔ یِم چھِ ژےٚ کَتہِ پٮ۪ٹھ وَنان، دَپان چھِ پونٛسہٕ تہِ۔ لُکَن ہُنٛد بوز، لُکھ چھِ کَران کَتھٕ، تِم کَرن رٔتِس تہِ کَتھٕ، دوٚپمَے، ناکارَس تہِ کَتھٕ۔ تو گۄڈٕ بوز یِکُن، ژٕ چھُکھ جہل۔ مانَے۔ تو ژٕ کیٛاہ جہالتَس یِوان لاینہٕ؟ ژٕ تہِ۔ تو کَتھ بوز میٛٲنۍ۔ بدل ژٕ تہِ نیر ییٚتہِ۔ تو بوز یِکُن، میٛٲنِس تَلہٕ پٔتِس چھُکھ کھوژناوان۔ کھوژناوان۔ بہٕ کَرٕ بدل، بہٕ کَرٕ بدل، نو کَر۔ ژٕ کَتھ چھُکھ مےٚ کھوژناوان؟ نیر تیٚلہِ ژٕ تہِ۔ گۄڈٕ بوز کَتھ مےٚ، ژےٚ کیٛاہ گوٚوُے؟ کَتھ، گۄڈٕ بوز کَتھ۔ ہاں؟ نہ، أمۍ نے وٕچھ لحاظے، أمِس روٗدا یاد، أمۍ بٲے ما پرنووُس بہٕ؟ ہے جُنیدا، یاد تھٲیزِ، ییٚلہِ نہٕ کوٹس لوٚد مےٚ، تیٚلہِ چھُم نہٕ ناو شوش۔ شپہٕ، واے ژَلہِ۔ یِمن چھُے خوٗن سوار، یِمن چھُے خوٗن سوار۔ ہے، تُہۍ چھِوا وُنہِ ییٚتنٕے؟ کوٚتُے گٔے؟ تاے کوٚتُے گٔیَکھ تاے؟ کوٚتُے گٔیوٕ؟ تو یِمو مَرنی تاوَن پیوٚوُم خۄدایو۔ ہتو۔ شادا۔ ہے دَباے۔ اورَے ہوٗنۍ۔ اوٚتَے۔ شادا۔ مےٚ ترٛاو یَلہٕ، دوٚپُے نا مےٚ ترٛاو یَلہٕ۔ یہِ مَری بوے۔ یَلہٕ۔ ہتو اَسہِ أنِن جیل۔ کیٛاہ جیل؟ ییٚتہِ نیرِ، گژھِ فنا ییٚتنَس۔ گژھِ فنا ییٚتنَس۔ گژھِ فنا ییٚتنَس۔ گژھِ فنا، گوٚو کوٚت یہِ؟ یَپٲرۍ ہو۔ گوٚو کوٚتُے؟ یَڑو سُہ ہاو ژوٚل۔ گوٚو کوٚت؟ ہے، یِوان چھَکھ بُتھِ۔ کیٛاہ چھِ یہِ؟ مےٚ ہوتٮ۪س پَتہ۔ ہتو۔ ہوتٮ۪س نہٕ پَتہ۔ یہِ خۄش چھُے۔ گوٚو مارتن یا تھاوتن۔ گوٚو کوٚت؟ یہِ اوس ییٚتنٕے۔ یہِ اوس ییٚتنٕے۔ یہِ اوس ییٚتنٕے۔ تو خۄدایو۔ گوٚو کوٚت یہِ؟ ہتو آزو ماریم۔ ما گوٚو کوٚت یہِ؟ أمۍ مےٚ ژھٮ۪پ دِژ۔ گوٚو کوٚت یہِ؟ یہِ کوٚت گوٚو کوٚت یہِ؟ گوٚو کوٚت یہِ؟ ژےٚ ما سا وٕچھُتھ ہے؟ یہِ شپہٕ ما وٕچھُتھ ژےٚ؟ ہتو۔ ہہ؟ اورٕ ناو چھُے کُنی ووٚنمُے نا۔ ژٕ آیہِ کھا بیٚیہِ بُتھِ؟ بیٚیہِ آیہِ کھا بُتھِ؟ بیٚیہِ آیہِ کھا بُتھِ؟ تو ژٕ یہِ مےٚ برونٛٹھ کَنہِ، ژٕ یہِ مےٚ برونٛٹھ کَنہِ۔ ژٕ چھُکھا بُتھِ؟ ژٕ چھُکھا مےٚ پَتھر چھُ ہٮ۪مو پاوان؟ پَتھر چھُ ہٮ۪مو۔ ہتو، ہتو، سُہ ہا مری، سُہ ہا مری۔ تہٕ ژٕ کیٛاہ گوٚوُے؟ ہتا جُنید صٲبا۔ ژٕ مہٕ وَن مےٚ کِہیٖنۍ۔ بوٗزتھا؟ کیٛاہ گوٚو؟ رَٹھ ترٛیش دام چیٚو بیٛاکھ۔ بوز کَتھ میٛٲنۍ۔ ہتا مےٚ نا ووٚنُے نہٕ ژےٚ ژٕ کر قتل۔ یِمو دِیی صُبحن پھِرِتھ اِلزام، نوکری نِشو چھَلٮ۪کھ اَتھٕ۔ تو پَتہٕ کیٛاہ کَرو؟ تِمن کیٛاہ میٛانہِ نوکری سۭتۍ؟ ہتو تِمن کیٛاہ سٲنِس گرس سۭتۍ؟ تو وۄنۍ ووٚنُے نا کوٹس لدتھ، ژٕ لارٮ۪کھ أمِس۔ ژٕ کیٛاہ کَرِ مےٚ گوٚو؟ سُہ کیٛاہ گوٚو؟ انم جی یس ترٛٲوِتھ زِ اگر تٔمۍ یہِ تھٲوِوُن کینٛہہ، أسۍ کوٚت لگو؟ انم جی ووٚن تیٚلہِ ما ژُجہِ ہا لڑٲے؟ تو ژٕ مان مےٚ۔ معموٗلی کتھِ پٮ۪ٹھ لڑٲے چھُ ژٕ وَن۔ تو مےٚ دوٚپ ژٕ چھُکھ شریٖف، مگر ژٕے درٛاوُکھ کھِلٲڑۍ۔ اصلی کوٚرُتھ یِمن تدورُک ژےٚ۔ وۄنۍ بوز تہٕ میٛٲنۍ اَکٕے کَتھ، یَڑاو۔ بہٕ چھُسے گُلۍ زٕ گٔنٛڈِتھ منٛگان معٲفی۔ ژٕ کر کٲم۔ کیٛاہ؟ ژٕ دَپ یِمن، دَپُکھ ؤلِو بٔسِو تُہۍ ییٚتھۍ۔ ہاں؟ بیٚیہِ چھَکھا ژٕ تی وَنان؟ تو أسۍ بَناوو بدل کُنہِ جایہِ مکان۔ یہِ ہَنو دِمو یِمنٕے۔ یِمن کیٛازِ دِمو؟ یِم کٕم چھِ؟ یِم چھا صاحب چھا؟ ییٚتہِ کَن نٮ۪صفَس مٔنٛزۍ ترٛاوُن ٹیٖنہٕ پوٚٹ، آبہٕ سۭتۍ ترٛاوُن مٔنٛزۍ، سیٚمنٛزَس کھالٕنۍ ٹیٖنہٕ پوٚٹ ہیوٚر۔ اَتھ چھُ ووٚنمُت پرٛانیو، سیدھی انگلی سے گھی نہیں نکلتا، ٹیڑھی کرنی پڑتی ہے۔ بوٗزتھا؟ یِمن اوس نہ بہٕ باسان اوٚتام ژھوٚپ۔ یِمن چھَنہٕ پَے ژھوٚپ کُپُن گوٚو، گُدٲمۍ کھاو۔ زارٕ پارس گژھن یِم یِنۍ۔ گۄڈٕ بوز کَتھ میٛٲنۍ۔ اَڑو اگر راگہٕ پھٔٹی، مےٚ تَرِ نہٕ پَتہٕ پٮ۪نشَن تہِ۔ ژٕ چھُکھ پَننُے یوت سونٛچان۔ بیٚیہِ ییٚتہِ تہِ پَننُے سونٛچان۔ میون تہِ سونٛچ، مےٚ تِتھِس قبیٖلَس لَتھ دِژمٕژ چانہِ خٲطرٕ۔ تِتھِس قبیٖلَس دِژٕن لَتھ؟ اَدٕ کیٛاہ؟ گٔے کوٚت؟ یہِ وٕچھ، گٔے کوٚت؟ تو یوٗرۍ یِن، ژےٚ کیٛاہ گوٚوُے؟ ژٕ مان میون وۄنۍ، یَڑو۔ أسۍ ہے دِمون یہِ شَڈٕ یِمنٕے، نو ییٚتہِ تہِ کیٛاہ چھُ؟ أسۍ کَتہِ بَناوو جاے؟ اَسہِ چھَنہ جاے بَناوٕنۍ۔ ہَتو بَناوو نا۔ کَتہِ؟ أسۍ رَٹوس نا مُجرا پُرَن۔ کَتہِ پَکان سۄ؟ کَتہِ چھے پُرَن؟ کَتہِ چھے؟ کیٛازِ؟ کَتہِ چھے؟ تو أسۍ ہے بٔنمِس خاص آسان، دۄہَے چھِ فون کَران، اَکہِ دۄہ ژوٗر، بیٚیہِ دۄہ کیٛاہ تام، تَتہِ چھُنہ اَسہِ حِصہٕ۔ سُہ ہا رَٹو أسۍ، یہِ ہَن نیٖتَن یِم۔ اچھا، بٔنمِس پٮ۪ٹھ نا؟ أسۍ بَناوو تٔتنٕے۔ اَوَے، اَدٕ کیٛاہ کَرو؟ سُہ کوتاہ زٔمیٖن چھُ؟ تہٕ واے کٔمۍ تاونہِ، ژٕ مہ کھوٗژمُت۔ ہے، بہٕ ما اوسُس سَزان تیوٗتاہ۔ دَپان تِم چھِ کیٛاہ تام اَکھ ترٛکھ تہٕ کیٛاہ تام بیٚیہِ من، 6 من۔ مےٚ چھو پَتہ کیٛاہ چھُ تہٕ یہِ کوتاہ چھُ؟ کُس؟ یہِ۔ تہٕ یِم چھِ مرلہٕ 18۔ تیٚلے بَناوو أسۍ تَتھ پٮ۪ٹھ چھِ تٔتنٕے۔ یِمَن ٲٹھنٕے مرلَن کاغذ۔ ٹھیٖک، ٹھیٖک۔ تیٚلے بَناوو أسۍ تٔتنٕے۔ یہِ یِن اورٕ، یَڑو ژٕ کٔرۍ شور، یَڑو۔ اگر یہِ تھٲے اَتھ شَر گوٚو، پَتہٕ کیٛاہ کَرو؟ تُل، بہٕ کَرٕ ژھۄپہٕ۔